فقیٖر خۄداے، صحیح، صحیح۔ پاورفُل فقیٖر خۄداے نظرِ گوٚمُت کانٛہہ۔ کیٛازِ مےٚ چھِ واریاہَن فقیٖر خۄدایَن سۭتۍ سوٗنٛچمُت پَنُن ٹایم گُزور۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، خوش آمدید چھُو تۄہہِ بیٚیہِ أکِس نٔیِس ویٖڈیوَس سۭتۍ۔ تہٕ ناظرین کرام، تۄہہِ باوُتھ یَتَس زِ یِتھ کٔنۍ زَن کہِ سٲنۍ فقیٖر قلندر زمان، یِم زَن ٲسۍ جناب محمد مقبول بٹ صٲب رحمتہ اللہ علیہ، یِم زَن شان یِم کٔشیٖرِ ہِنٛدۍ ٲسۍ، تہٕ تِمو فرموو ظٲہری طور تشریٖف اوس تِمو فرمومُت، تِمو کوٚر نقل ییٚمہِ دُنیا۔ تہٕ ناظرین کرام، وٕنکیٚس چھِ أسۍ موجوٗد ساوُتھ کشمیٖر کِس کاترسوٗ علاقس منٛز۔ تہٕ ناظرین کرام، ییٚتٮ۪ن چھِ أسۍ وٕنکیٚس کینٛہہ مہمان تہِ موجوٗد، تہٕ تۄہہِ پاوو ژٮ۪تَس کہِ تُہُنٛد یُس زَن کہِ رسمِ چہرم اوس آز مناونہٕ آمُت، یُس زَن کہِ ڈیٹ اوس 8 اکتوبر، سُہ اوس آز مناونہٕ آمُت۔ اَسہِ نِش چھِ کینٛہہ مہمان وٕنکیٚس موجوٗد، یِمن سۭتۍ کرو أسۍ کینٛہہ کتھ۔ تہٕ السلام علیکم۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ محمد مقبول فقیٖر قلندر بادشاہ اکھ کۄلگامہِ کاترسَس منٛز، تِکیٛازِ اکھ چیٖز، أسۍ چھِ أمۍ سٕنٛدۍ طٲلب نہ کہِ مُریٖد۔ أسۍ چھِ آمٕتۍ اسلام آباد ہرناگ منوار پٮ۪ٹھ یوٚتَن۔ أسۍ ٲسۍ بار بار أمِس نِش یِوان، اَسہِ چھِ رٲژ کھُلٲومٕژ، 2001 پٮ۪ٹھ گٔے مےٚ أمِس سۭتۍ کنٹِنیوٗ۔ سٲرسٕے ہِندُستانَس منٛز چھُنہٕ مےٚ اَمہِ کھۄتہٕ تھوٚد فقیٖر خۄداے، صحیح، صحیح۔ پاورفُل فقیٖر خۄداے نظرِ گوٚمُت کانٛہہ۔ کیٛازِ مےٚ چھِ واریاہَن فقیٖر خۄدایَن سۭتۍ سوٗنٛچمُت پَنُن ٹایم گُزور۔ مالات، اخروٹ، باقٕے چھِ حِساب وٕچھ، یہِ وٕچھ مےٚ کٲنٛسہِ فقیٖرَس نِش۔ تِکیٛازِ ییٚتہِ چھُنہٕ کۭتیٛاہ مٔریٖد ٲسۍ یِوان، طٲلب کٕم ٲسۍ اَمِس، تِم چھِنہٕ مےٚ پَتہ کینٛہہ۔ خاص کر مٔریٖد یِم حاجتَن ٲسۍ یِوان، یور اَژنٕچ ٲس ٹٲٹھ، یور برونٛٹھ کُن واتنٕچ ٲس ٹٲٹھ، یور ٲسۍ یِم رحمت تہٕ پَنُن حاجت ہٮ۪تھ گژھان۔ یہِ چھُ مےٚ بار بار، بار بار وٕچھمُت۔ مےٚ ٲسۍ کینٛہہ تِتھۍ مسلہٕ بٔڑۍ، کیٛازِ اَکھ چھُ دُنیہِکِس کٲنٛسہِ بادشاہ سُنٛد، مٔنِسٹر سُنٛد طاقت ہیٚکہِ تِم حل کَرٕنۍ کِہیٖنۍ۔ تہٕ أمِس فقیٖر خۄداے سٕنٛدِ نظرِ کرمہٕ سۭتۍ تہٕ اَہنٛدِ عنایتہٕ سۭتۍ بہٕ اوسُس اَندر اَژان، سُہ اوس آلریڈی، مےٚ اوس دروازَس پٮ۪ٹھ آسان واتنٕے، تِم ٲسۍ آسان حل گٔمٕتۍ۔ أمِس فقیٖر خۄداے سُنٛد تقدس چھُ واریاہ تھوٚد تہٕ بوٚڑ۔ واریاہ۔ بہٕ چھُس اَتھ مُتعلِق اَکھ چیٖز وَنان، تِکیٛازِ أمۍ کٔر رحلت 5 اکتوبر، مگر یوٚتام فخوتُک انداز چھُ، یوٚتام صوٗفیزمُک انداز چھُ، یِم نہ حظ چھِ نقل کران کینٛہہ۔ یہِ چھُ دُنیہکٮ۪ن نظرن منٛز باسان، یِم چھِ حیات۔ بِلکُل۔ اَتہِ چھِ حیٲتی تھپھ۔ بِلکُل۔ کہِ حدیث چھُ، "الفخر فخری والفخر منی۔" حضوٗرِ پاک صلی اللہ علیہ وسلم فرموو، فخر گوٚو میون حال۔ بِلکُل۔ تِکیٛازِ اَکھ چیٖز، یِہُنٛد حال چھُ سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ۔ تِکیٛازِ تُہۍ آزمٲیِو، قرآنَس منٛز چھِ ذِکِر، ییٚمۍ ہسا ییٚتہِ اللہ تعالیٰ پرٛزنوو۔ بِلکُل۔ سُہ کِتھ کٔنۍ چھُ ترٛٮ۪ن جایَن حیات؟ بِلکُل۔ دَپان اگر تَہنٛدِس روضَس پٮ۪ٹھ وٕچھِو، اَتٮ۪ن تہِ آسہِ تِلاوت چلان، خۄداے سٕنٛز عبادت چلان۔ بیٚیہِ آسہِ أمِس بوٚچھِس لوٚچھِس نہٕ کُنہِ جایہِ آسہِ رِزق میلان، اَتٮ۪ن میلہِ۔ پَتہٕ دَپان اگر کُنہِ جان محفلہِ منٛز گٔژھِو، اگر کُنہِ، بِلکُل، جان سۄ مسجد ٲسۍتن یا عام دیٖنٕچ محفل، بِلکُل، تَتہِ تہِ حظ وۄتھِ أمۍ سٕنٛز کَتھ۔ بِلکُل۔ یِتھ کٔنۍ وٕچھان چھُ، تِکیٛازِ یِم چیٖز چھِ اَہنٛزِ حیٲتی پرٛزناونٕچ اَکھ نِشاندِہی۔ بِلکُل۔ پَتہٕ ییٚلہِ اَہنٛدِس روضَس، پَتہٕ دَپان پروردگار، ییٚلہِ کانٛہہ مےٚ نِش واتہِ پَتہٕ، کانٛہہ مےٚ زاننَس منٛز، دَپان تَتہِ وٕچھَس مے نِش۔ اس لیے چھُس بہٕ یہِ سٲرسٕے عوامَس، خاص کر یہِ فقیٖر خۄداے بظٲہِر حظ کوٚر أمۍ نقل، بِلکُل۔ مگر یہِ حظ چھُ تیُتھُے۔ وۄنۍ حظ اگر تۄہہِ یقیٖن تہٕ اعتقاد پوٗرٕ روزِوٕ، تُہٕنٛدۍ حاجات مقصد حظ گژھن پوٗرٕ، تۄہہِ حظ گژھِ ہدایت ییٚتہِ بار بار، تُہٕنٛدۍ حاجت نیرن ییٚتہِ بار بار، کیٛازِ مےٚ چھُ آزمومُت۔ مےٚ حظ اوس تیُتھ مسلہٕ اَکھ، یعنی کہِ سُہ حظ اوس مرکز چہِ لیولہِ پٮ۪ٹھ۔ پَتہٕ حظ آز برونٛٹھ 8 ؤری آس بہٕ أمِس بَبَس، مےٚ دوٚپُس، "ہے بَبہٕ، مےٚ باسان ژٕ تہِ ہیٚکَکھ نہٕ یہِ مسلہٕ حل کٔرِتھ کینٛہہ۔" أمۍ حظ تُل کھووُر کھۄر تھوٚد، أمۍ حظ دَبوو ٹھوٗل۔ دوٚپُن، اگر بہٕ یَژھٕ دُنیاہُے وۄنۍ یہِ مسلہٕ کُس چھُ، یعنی کہِ یہِ مسلہٕ کیٛاہ چھُ مےٚ نِش، صُبحن حظ اوس سُہ مسلہٕ حل گوٚمُت۔ تِکیٛازِ مےٚ حظ چھِ وٕچھمٕژ باقیَن فقیٖرَن ہٕنٛدۍ انداز، دوستِ خۄدایَن کَر، مگر یُتھ تھوٚد اندازا نہٕ۔ کیٛازِ کھنہٕ بل سُلہٕ بَبَس سۭتۍ گُزٲرۍ مےٚ 20 ؤری، احد صٲبَس سۭتۍ گُزٲرۍ مےٚ 2-4 ؤری، سُلہٕ صٲب حِصَس سۭتۍ گُزٲرۍ مےٚ 2-4 ؤری، گنڈٕ صٲبہِ غٲر کھلَس سۭتۍ گُزٲرۍ مےٚ 2-4 ؤری، ییٚمِس سۭتۍ گُزٲرۍ مےٚ یِم 13-14 ؤری۔ مگر ییٚمِس نہٕ یہِ تھٔدۍ حِساب اوس، تٔمِس نہٕ کٲنٛسہِ۔ بہٕ چھُس بیٚیہِ تہِ یہِ اپیٖل کران اَہَنٛدٮ۪ن مُریٖدن، اَہَنٛدٮ۪ن اعتقادن، اَہَنٛدٮ۪ن لواحقیٖنن، تُہۍ یِیِو تِتھَے کٔنۍ بیٚیہِ یِتھ کٔنۍ تُہۍ یِوان ٲسِو۔ کانٛہہ فرق گژھِ نہٕ، کُنِچ کٔمی گژھِوٕ نہٕ ییٚتہِ کینٛہہ۔ ییٚتہِ چھو اللہ تعالیٰ سُنٛد وعدٕ، یِمن دربارن منٛز چھو 24 گٲنٛٹن رحمت۔ تُہۍ چھِو وَنان، اگر نہٕ تُہۍ چھِو وَنان یہِ وٕچھان کینٛہہ، یہِ چھُ وٕچھان۔ اگر تۄہہِ کانٛہہ حاجت آسہِ مٔشِتھ تہِ گوٚمُت، کانٛہہ مسلہٕ، أمِس چھو تَتھ پٮ۪ٹھ تہِ نظر، سُہ تہِ کَرِ حل۔ بہٕ چھُس سارنٕے اپیٖل کران کہِ أمۍ سُنٛد اعتقاد، محبت تھٲیِو ہر ہمیشہٕ۔ تہٕ یور روٗزِو یِوان۔ انشاءاللہ چھِ أمۍ سٕنٛز زیارت تہِ بناوٕنۍ تھٔز تہٕ بٔڑ۔ یہِ چھُ فقیٖر تہِ تھوٚد، یہِ اوس بادشاہ، یہِ اوس نہٕ عام فقیٖر کینٛہہ۔ یہِ چھُ ہمیشہٕ خٲطرٕ حیات تہٕ زِندٕ۔ انشاءاللہ اَسہِ چھِ ہمیشہٕ حیٲتی تھپھ تہٕ سون فقیٖر چھُ حیات، یِم أمِس سۭتۍ وابستہٕ آسن، تِمن تہِ بنہِ رحم، تِم تہِ روزن حیاتی سۭتۍ یہِ ہسا وابستہٕ۔ باقٕے وسلام۔ یُس یہِ رسم چہرم چھُ یِہنٛدِس دولت خانس پٮ۪ٹھ مناونہٕ یِوان آز، اتھ مُتعلق کیٛاہ چھُو تُہۍ یژھان؟ وٕچھ حظ، ییٚتہِ اوس یہِ اَہَنٛدِس فقیٖر سٕنٛدِس، ییٚلہِ یِم حیات تہِ ٲسۍ، بظٲہِر وٕنکیٚس تہِ چھِ یِم حیات یِوان ٲسۍ، یہِ اوس ییٚتہِ چلان۔ ییٚتہِ ٲس نہٕ فرق کینٛہہ۔ مےٚ کوٚر عرض گۄڈٕنیتھٕے، یِم درٛاے نہٕ کینٛہہ، یِم چھِ ییٚتہِ۔ یِم چھِ أمۍ سٕنٛدۍ لولہٕ وٲلۍ، یَتھ منٛز چھِ ثواب باقٕے، یِم ارواح پھسیمٕتۍ آسن، یِمن خاندانن ہٕنٛدۍ یِم یوٚت واتہِ، تِمن تہِ چھِ یِوان دعایہِ مغفرت، تِم تہِ چھِ آزاد۔ یِم چھِ آزاد، یِہنٛدِ نظرِ سۭتۍ گژھن سٲری آزاد۔ یہِ چھُ أمۍ سُنٛدُے تھدر تہٕ بجر، یہِ ژوٗرِم چھُ بناوان، یہِ چھُ بنوومُت ہر ہمیشہٕ، مگر اَتہِ چھِ سٲری گژھان رحمتس تہٕ مغفرتس اُمیدوار۔ ییٚتہِ چھِ ہر ہمیشہٕ رحمتٕے رحمت، ییٚتہِ گژھِ نہٕ فرق کینٛہہ، ییٚتہِ چھِ پرٛٮ۪تھ ساتہٕ رحمت تہٕ مغفرت۔ اَسہِ ؤنۍتو تھوڑا کینٛہہ تَتھ تہِ یِہٕنٛز کینٛہہ تھوڑا ظٲہِریاتی زندگی کینٛہہ، یا یِہٕنٛز ظٲہِریاتی زندگی، یِمو کِتھ کٔنۍ چھِ پَنٕنۍ یۄس یہِ زندگی بسر کٔرمٕژ۔ کیٛازِ آز برونٛٹھ 13 ؤری چھُس بہٕ ییٚمِس نِش، أمِس مقبوٗل صٲب بادشاہس نِش آمُت۔ مےٚ چھُ بوٗزمُت توٚتام، یہِ ہسا اوس بَڑٕ سٕژ کٲم کران، ٹیلر اکھ اوس یہِ۔ یہِ ہسا اوس أمۍ سُنٛد یُتھ اُستاد نسا اوس ییٚتہِ شہرٕ گام کانٛہہ۔ کوٹ پینٹ باقٕے سخ چیٖز یِم ٲسۍ، تِم ہسا اوس یہِ تِتھۍ بناوان، یِتھۍ اوس نہٕ بناوان کانٛہہ۔ أتھۍ سۭتۍ ہسا چھُ وابستہٕ روٗدمُت یہِ علی محمد گِلکارس سۭتۍ اوس وۄتھان بِہان۔ تَہنٛزن محفلن منٛز، تَہنٛدٮ۪ن دربارن منٛز اوس یہِ وۄتھان بِہان۔ پتہٕ ییٚلہِ أمِس اللہ تعالیٰ ہن یہِ عنایت کٔر، بذریعہ رہبر ییٚلہِ عنایت کٔرنَس، پتہٕ حظ چھُ سلطان صٲبس نِش تہِ یہِ گوٚمُت بدل۔ سلطان صٲبن تہِ حظ چھُ أمِس یہِ تٔمِس بۄکسَس منٛز اوس، تہِ چھُنہٕ أمِس حوالہٕ کوٚرمُت۔ یہِ چھُ مےٚ بوٗزمُت، یہِ چھَنہٕ باقین نِش یِمن سۭتۍ وۄتھان بیٚہان ٲسۍ یا وٕنکیٚن تہِ چھِ تِم حیات یِمن۔ تَتہِ پٮ۪ٹھ حظ چھُ أمۍ جنابِ عالی، اَہنٛزِ خاندارنہِ سۭتۍ چھِ مےٚ کَتھ کٔرمٕژ، اَہنٛدٮ۪ن بَچَن سۭتۍ چھِ مےٚ کَتھ کٔرمٕژ، اَہنٛزِ خاندارنہِ ووٚن مےٚ کیٛاہ، دوٚپُن یہِ حظ درٛاو پَتہٕ، أمۍ حظ تھوٚو پَتہٕ یہِ کار سایڈَس، یہِ حظ مےٚ عام عیال، أمۍ نہ حظ مون پَتھ کُن واپَس نظر دِنۍ کینٛہہ۔ یہِ حظ درٛاو پَتہٕ اَتھ وَتہِ، تِکیٛازِ أسۍ چھِنہٕ پَتہٕ ژھٲنٛڈِتھ اَنان ہور یور، تِکیٛازِ أمِس اوس اللہ تعالیٰ ہَن یہِ عنایت کٔرمٕژ، أمِس اوس یہِ مٔنزِل اَکھ، یوٚتام یَتھ بادشاہی ہٕنٛدِس مُقامَس پٮ۪ٹھ، فقیٖر کِس تھٔدِس مُقامَس پٮ۪ٹھ ووت۔ یہِ حظ پھیوٗر پَتہٕ واریاہَن جایَن، کینٛژَن گَرَن منٛز بیوٗٹھ، کینٛژَن مٲدانَن منٛز تہِ بیوٗٹھ، یہِ حظ بیوٗٹھ کینٛژَن دٔریاوَن تہِ نزدیٖک تہِ، یَتھ منٛز أمۍ رٲژ تہٕ دۄہ گُزٲرۍ۔ تہٕ جنابِ عالی بیٚیہِ تہِ چھِ أمۍ سٕنٛز کینٛہہ کرامٲژ، یِم مےٚ بٲطِنَن وٕچھمَژ، یِم مےٚ چھِ آمژٕ، تِم نہ حظ ہٮ۪کہٕ بہٕ یَتھ عوامَس، تِکیٛازِ مےٚ چھِ أمۍ سٕنٛز سرکت۔ یُس مےٚ کوٚر